آداب۔ خبرن ہُنٛد بُلٹن برونٛہہ پکناونہٕ برونٛہہ کٔرۍتو سٲنۍ یوٗٹیوب چینل بیٚیہِ فیس بُک لایک، شیئر تہٕ سبسکرائب۔ تہٕ وۄنۍ خبرٕ وِستار سان۔ وادی منٛز چھِ از کل گرٛیشم لہر چالو تہٕ یہِ وُچھِتھ آیہِ سکوٗلن منٛز گرمہٕ چھُٹین ہُنٛد اعلان کرنہٕ۔ مگر پرٛٲنۍ رِوایت بدستوٗر برقرار تھاوان، یُتھُے گرمہٕ چھُٹین ہُنٛد اعلان سپُد، استقبال سپُد رُدٕ سۭتی تہٕ درجہ حرارتس منٛز تہِ آیہِ کمی۔ اکہِ طرفہٕ ییٚتہِ زن سکوٗل شُرٮ۪ن منٛز یہِ چھُٹی بوٗزتھٕے خوشی تہٕ شاد مٲنی، تتہِ گٔے سۭتی پریشٲنی، ییٚلہِ شُرٮ۪ن ہوم ورک آیہِ سۭتۍ دِنہٕ۔ شُرۍ چھِ ونان، "گاؤں ابھی بسا نہیں، لُٹیرے آ گئے۔" چھُٹی بوٗزِتھ چھِ شُرۍ پۄپھِ نِش، ماسہِ نِش، پیٚترس نِش، مامس نِش یا ماتامال کھٕر دِوان۔ وۄنۍ ییٚلہِ ہوم ورکٕے سۭتۍ آسہِ، اتھ چھُٹی بنے تہٕ بنہِ کیٛاہ؟ یہِ چھِ سیوٚدُے نستہِ کِنۍ۔ چھُٹی چھِ سانہِ کٔشیٖرِ منٛز واریاہ قٕسم امہِ برونٛہہ تہِ روٗدمٕتۍ تہٕ کینٛہہ قٕسم گٔے اَنٛد ہٮ۪تھٕے بنٛد۔ مگر ونٛدٕ چھُٹی تہٕ گرمہٕ چھُٹی چھِ شُرۍ، ماشٹر، ماشٹر باے، مول موج، رشتہٕ دار، ہمسایہِ، یار دوس آسان پیاران۔ بۄنہٕ گام کِس امہٕ لال سٕنٛدِ گرِ تہِ گٔے شُرۍ تمہِ ساتہٕ ہنٛگہٕ منٛگہٕ اندر أژِتھ تہٕ طوٗفان مچووُکھ، دِژکھ أنٛدۍ کھلہِ کرٛکہٕ کہِ از چھِ سکوٗلس چھُٹی۔ امہٕ لالن پرُژھ حٲرٲنی تہٕ تذبذُبس منٛز کہِ یہِ چھُٹی کِتھ کٔنۍ، وجہ کیٛاہ؟ شُرٮ۪و دیُت جواب، ماشٹر جی یس گٔے ہمسایس سۭتۍ لڑٲے، ٹھۄلن منٛز گوٚو ماشٹر جی زخمی، اس لیے گٔے از آٹومیٹکلی سکوٗلس چھُٹی۔ آل کشمیر والدین ایسوسیشنٕکۍ ترجمان، کیٛاہ کرِ شُرۍ وول پنُن کھیٚیا ہیٚرِ وول، پننِس أکِس بیانس منٛز ونان کہِ گرمہِ چھُٹی چھِ ٹھیٖک، مگر یِمن 10 دۄہن چھِ یِم شُرۍ آسان دمالہِ فقیٖر بنیمٕتۍ۔ 10 ؤرین یہِ نہٕ گرس گژھِ، تہِ چھُ صرف 10 دۄہن منٛز گژھان۔ یِم گٔے چھُٹی ہٕنٛدۍ 10 دۄہ۔